کٲنٛسہِ کھیوٚو کٲنٛسہِ ہُنٛد حق، یہِ لٔج تَمام محلَس پَتہ تٔمِس کھیوٚو حق، صُبحن کَران سُہ نِیان سُہ ما سا برونٛٹھ برونٛٹھ پَکان. گۄشتابَس، رِستَس، کَبابَس، بَتہٕ پھٔلِس چھُ رسول خۄداے سُنٛد دیٖن کُن، خۄداے سُنٛد حق کُن، اَتھ چھُ یُتُے قۭمَت. پَتہٕ أمِس وَنان اَہن حظ ژٕے راتھ ہیوٚت ژوٗتِس پٮ۪ٹھ اوسُکھ وَنان أمِس خِلاف یوٗتاہ أمۍ کیو حق وۄنۍ کیٛاہ یہِ اوس نا نِیاز. أمۍ کٔمۍ سٕنٛدِس نِیازَس کٔمۍ سٕنٛدِس حَقَس کوٚر أمۍ یہِ نِیاز کٔمۍ سٕنٛدِس؟ اگر غٲرَت دیٖنی آسہِ، اگر یژھِ اِنسان بہٕ گوٚژھُس نہٕ پَگاہ اَتھ عذابَس منٛز مُبتلا گژھُن خۄدایَن أمِس خٲطرٕ چھُ تھوٚومُت، کَم سے کَم یہِ کَرِ بہٕ نہ سا آ وۄنۍ ٲس کَتھ یہِ چھُ نا حق نفر. ییٚلہِ تُہۍ وٕچھان چھُو علم کٲنٛسہِ کھیوٚو کٲنٛسہِ ہُنٛد حق، یہِ لٔج تَمام محلَس پَتہ أمِس کھیوٚو حق، صُبحن کَران سُہ نِیان سُہ ما سا برونٛٹھ برونٛٹھ پَکان. گۄشتابَس، رِستَس، کَبابَس، بَتہٕ پھٔلِس چھُ رسول خۄداے سُنٛد دیٖن کُنُن، خۄداے سُنٛد حق کُنُن، اَتھ چھُ یُتُے قۭمَت. پَتہٕ أمِس وَنان اَہن حظ ژٕے راتھ ہیوٚت ژوٗتِس پٮ۪ٹھ اوسُکھ وَنان أمِس خِلاف یوٗتاہ أمۍ کیو حق وۄنۍ کیٛاہ یہِ اوس نا نِیاز. أمۍ کٔمۍ سٕنٛدِس نِیازَس کٔمۍ سٕنٛدِس حَقَس کوٚر أمۍ یہِ نِیاز کٔمۍ سٕنٛدِس؟ اگر غٲرَت دیٖنی آسہِ، اگر یژھِ اِنسان بہٕ گوٚژھُس نہٕ پَگاہ اَتھ عذابَس منٛز مُبتلا گژھُن خۄدایَن أمِس خٲطرٕ چھُ تھوٚومُت، کَم سے کَم یہِ کَرِ بہٕ نہ سا گژھُن آ وۄنۍ ٲس کَتھ یہِ چھُ نا حق نفر. ییٚلہِ تُہۍ وٕچھان چھُو علم